السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، مےٚ چھِ وۄمید زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بچو، آز پرو أسۍ زاد سۭتۍ ژور لفظ۔ میکراز۔ میکراز آسہِ تۄہہِ سارنٕے پَے، اَتھ چھِ أسۍ اِنٛگلِش پٲٹھۍ وَنان سیٖزر۔ زاد سۭتۍ ضرب۔ زاد سۭتۍ ضعیف، ضعیف گوٚو بٕڈٕ۔ زاد سۭتۍ ضٲمِن، ضٲمِن گوٚو سُہ شخص یُس کٲنٛسہِ ہٕنٛز ضمانت دِیہِ۔ بچو، أسۍ پَرو بیٚیہِ اَکہِ لَٹہِ اَچھر باغے کٔرِتھ۔ میٖم، کاف، او آواز، رے، الف، زاد، میکراز۔ زاد سۭتۍ ضرب، زاد، رے، ٲ آواز، بے، ضرب۔ زاد سۭتۍ ضعیف، زاد، عین، یے، ای آواز، فے، ضعیف۔ زاد سۭتۍ ضٲمِن، زاد، الف، ٲ آواز، میٖم، نوٗن، ضٲمِن۔ بچو، بیٚیہِ اَکہِ لَٹہِ پَرو۔ میکراز، زاد سۭتۍ ضرب، زاد سۭتۍ ضعیف، زاد سۭتۍ ضٲمِن۔ اللہ حافظ۔